بہٕ کرٕ گُزٲرِش وادی ہٕنٛدِس نامور قلمکار، ڈیکہٕ ٹِکہٕ، گیان پیٖٹھ ایوارڈی رحمان راہی صٲبس زِ تِم کرن أزچہِ مجلسہِ صدارت قبوٗل۔ رحمان راہی صٲب۔ سٮ۪ٹھاہ معتبر تہٕ قداور شخصیت محترم خورشید احمد گنایی صٲب، Advisor to Honourable Governor J&K State، یِم چھِ آز اَسہِ خاص پٔژھۍ مہمانِ خصوٗصی، یِم اَنن پریزیڈیمس منٛز تشریف۔ محترم خورشید احمد گنایی صٲب۔ أزِکۍ روحِ رواں ییٚمہِ مجلس ہٕنٛدۍ ڈاکٹر سید امین تابش صٲب تہِ اَنن تشریف، تہٕ میزبٲنی ہٕنٛدۍ فرٲیض چھِ کلچرل اکیڈمی ہٕنٛدۍ سیکرٹری ڈاکٹر عزیز حاجنی صٲب انجام دِوان، یِم تہِ اَنن پریزیڈیمس منٛز تشریف۔ تہٕ حاجنی صٲبس کرٕ بہٕ گُزٲرِش، یِم یِن یوٚتنس تہٕ کرن پژھٮ۪ن باضٲبطہٕ استقبال۔ ڈاکٹر عزیز حاجنی صٲب۔ ساروی گۄڈٕ أزچہِ ییٚمہِ تقریٖبہِ ہٕنٛدۍ، یَتھ أسۍ کٲشِر پٲٹھۍ چھِ وَنان مہرازٕ مَدُن، ڈاکٹر سید امین تابش صٲب، مہمانِ خصوٗصی جناب خورشید احمد گنایی صٲب، worthy Advisor to Honourable Governor Jammu and Kashmir، سانہِ ریاستٕکۍ بہلہِ پایہِ ادیٖب، شٲعر، قلمکار پروفیسر رحمان راہی صٲب، سامعیٖنن منٛز چھِ سٮ۪ٹھٕے بجہِ شخصیات تشریف۔ بجہِ شخصیات کہِ میانہِ خٲطرٕ چھُ سٮ۪ٹھاہ مُشکِل کہِ بہٕ ہٮ۪مہٕ سارنٕے ہٕنٛدۍ ناو، تِکیٛازِ سٲری چھِ ناو ہیٚنۍ لایق۔ اکثر چھُ یِوان وننہٕ کہِ کٔشیٖر چھِ جنت، تَتھ چھُنہٕ کانٛہہ شک کہِ فطری حُسنہٕ کِنۍ چھِ یہِ اکھ سٮ۪ٹھٕے شاندار سرزمیٖن، مگر یَتھ سرزمیٖن چھِ کینٛہہ تِتھۍ پہلو یِمن کُن سٮ۪ٹھاہ کم توجہ گژھان۔ مثلاً اگر أسۍ کٔشیٖرِ ہٕنٛدِس روحٲنی پس منظرس کُن نظر دِمو، اَتھ چھِنہٕ ہنٛگہٕ منٛگَے ریٚشہٕ وٲر تہٕ پِرٕ وٲر وَنان۔ It has a reason, it has a background, it has a logic behind it. یِتھَے پٲٹھۍ اگر أسۍ کٔشیٖرِ ہٕنٛدِس علمی، ادبی تہٕ فلسفیانہٕ پس منظرس کُن گژھو، کٔشیٖرِ ٲسۍ أکِس وقتس منٛز شاردا پیٖٹھ وَنان، سیٖٹ آف لرنِنگ۔ تہٕ ہندوستانس منٛز ٲسۍ حال حال تامَتھ ییٚلہِ بچس سکوٗل ٲسۍ سوزان، تس ٲسۍ ستھ قدم گۄڈٕ کٔشیٖرِ کُن گُلۍ گٔنٛڈِتھ پکناوان۔ تہِ اوس احترام ییٚمہِ سرزمیٖن ہٕنٛدِ علمی، ادبی تہٕ فلسفیانہٕ پس منظرُک۔ ییٚمہِ سرزمیٖن کوٚر نٔومہِ صدی، 10مہِ صدی، 11مہِ صدی دوران تِتھۍ بہلہِ پایہِ تھٔنۍ پٲدٕ، یِمن منٛز ابھینو گُپت، آنند وردھن، ممٹ، رتناکر، کلہن، پتہٕ وٕچھِو تُہۍ بہنا برونٛٹھ پہن پٔکِتھ، صرفی، غنی، لل دٮ۪د، شیخ العالم۔ اَسہِ منٛز آسہِ واریاہ کم لُکن یہِ پتہ، انگریزی زبٲنۍ ہُنٛد گۄڈٕنیُک شٲعر چاسر تہٕ لل دٮ۪د ٲسۍ کنٹمپرری۔ تہٕ یِم ادبی نقاد چھِ عالمی سطحٕکۍ ادبی نقاد۔ تِمو چھُ چاسر انگریزی پٲٹھۍ پوٚرمُت، مگر لل دٮ۪دِ ہٕنٛدِ کلامُک انگریزی ٹرانسلیشن واریاہ لاس چھُ گژھان ٹرانسلیشنس منٛز۔ سُہ پٔرِتھ چھِ تِم وَنان کہِ لل دٮ۪د چھِ چاسرس کھۄتہٕ واریاہ بٔڑ شٲعر۔ اَتی گژھِ اندازٕ سپدُن کہِ علمی تہٕ ادبی طور کۭتیاہ گٔٹۍ چھِ أسۍ۔ مگر کٔشیٖرِ اوس بیٛاکھ اکھ وقت تقدیٖرس اندر، ییٚتہِ ٲسۍ نار، مار، قحط، الایہِ، بلایہِ، طوٗفان۔ یہِ روٗز مُختٔلِف، یِتھ پٲٹھۍ کانٛہہ خوٗبصوٗرت جاے یا خوٗبصوٗرت شخص یا خوٗبصوٗرت شُر، ییٚمِس مُتعلق أسۍ وَنان، أمِس چھِ نظر لگان۔ کٔشیٖرِ زَن ٲس یہِ نظر گۄڈٕ پٮ۪ٹھَے لگان روٗزمٕژ۔ اَتھ آسہٕ آفاتِ سماوی تہِ عاشق گژھان، تہٕ تَتھ سۭتۍ سۭتۍ روٗدۍ نہٕ ییٚتِکۍ حالات تہِ زانٛہہ وارٕ وَتہِ، ییٚمہِ کِنۍ واریاہ چیٖز، واریاہ سٲنۍ بٔڑۍ بٔڑۍ قلمکار، فنکار، دٲنِشوَر تہٕ سون واریاہ سرمایہِ تلف گوٚو۔ تَوَے أکۍ شٲعرَن چھُ ووٚنمُت بَڑٕ زبردست شعر، کیٛازِکہِ غٲلبہٕ سٕنٛدِ اَکہِ شعرُک آسہِ یہِ ترجمہٕ، مگر کٲشِر پٲٹھۍ چھِ اَتھ زیادٕ اپیٖل۔ خال خال ییٚلہِ نَنہِ چھِ نیران پھٔلۍ گُلِستان دِلبرو، نَتہٕ چھِ کَم جانان میٚژِ منٛز سوٗرۍ سپدان دِلبرو۔ خال خالٕے چھُ کانٛہہ کانٛہہ نوٚن نیران۔ تہٕ اَمہِ حوالہٕ چھُس بہٕ وَنان کہِ مےٚ چھِ یہِ تابش صٲب تہِ درٛاو آز بیٛاکھ تارُک نوٚن، حالانکہِ تابش صٲب چھُ بظٲہِر طبیٖب، ڈاکٹر، ساینس دان۔ ساینس تہٕ ڈاکٹری، یِم چھِ وَنان لیبارٹری منٛز تولوون تہٕ مینوون کانٛہہ چیٖز، پَتہٕ لاگوس عقلہِ ہُنٛد پیمانہٕ، عقلہِ ہٕنٛدٮ۪ن میٖژَن پٮ۪ٹھ ییٚلہِ یہِ کھسہِ، تیٚلہِ چھُ یہِ پوٚکھ۔ شٲعری چھِ وِجدان، شٲعری چھِ عشق، شٲعری چھِ عرفان۔ یہِ چھُ استدلالُک تہٕ عقلہِ ہُنٛد ضد۔ اَتہِ چھُ شٲعر باضٲبطہٕ تِم کَتھٕ وَنان، یِم نہٕ عقلہِ ہٕنٛدِ ترٛکرِ توٗلِتھ ہٮ۪کو کِہیٖنۍ۔ مگر تابش صٲبن کِتھ پٲٹھۍ کوٚر یِمن دۄشوٕنی چیٖزن درمیان اکھ بیلنس پٲدٕ، اکھ امتزاج پٲدٕ؟ میانہِ خیال چھُ یِم پٲدٲیشی شٲعر، نتہٕ چھُ ساینس دان سٕنٛدِ خٲطرٕ مُشکِلٕے آسان یہِ کار کرُن۔ یِمن چھُ اللہ تعالیٰ ہن اصلی ٲسمٕژ یِہے صلٲحیت دِژمٕژ۔ اتفاقن بنے یِم بیٛاکھ ڈاکٹر، نتہٕ اگر یِم اکیڈمکس فیٖلڈس سۭتۍ آسان وابستہٕ، مےٚ باسان یِم ما آسان آز سانٮ۪ن بَڑِ پایہِ شٲعرن لرِ لوٚر بِہِتھ آسان۔ یُس یِہُنٛد یہِ ریلیٖز یِمن چھُ کَرُن اَکھ البم، اَتھ چھُ ناو دود تہٕ دَگ۔ مےٚ پیوٚو أکِس رفیع آباد کِس أکِس شٲعرٕ سُنٛد اَکھ مِصرا چھُ یہِ، یہِ چھُ طبیٖب تہٕ یہِ دود دَگ وٕچھِتھ پیوٚو مےٚ یاد، تٔمۍ چھُ ووٚنمُت، یہِ چھُ اَن پَڑھ شٲعر۔ طبیٖبو وارٕ وٕچھتَم، طبیٖبو وارٕ وٕچھتَم، مےٚ دود نَے دَگ کَمِچ چھَم۔ طبیٖبو وارٕ وٕچھتَم، مےٚ دود نَے دَگ کَمِچ چھَم۔ اَتھ چھِ واریاہ کنوٹیشنز، اگر أسۍ یہِ تابش صٲبنِس پسِ منظرس منٛز وٕچھون، أمِس اَن پَڑھ شٲعرٕ سُنٛد یہِ مِصرٕ، it has many connotations۔ بہرحال، بہٕ چھُس طبیٖب صٲبَس مُبارک کران۔ اَسہِ دیُت یِمو آز یہِ موقعہٕ کہِ أسۍ کَرو یہِ ریلیٖز۔ حالانکہِ أسۍ چھِ اکیڈمی منٛز چھِ اَسہِ یہِ اَمہِ قٕسمٕکۍ اِوٮ۪نٛٹ چھُ ڈے ٹُو ڈے افیئر۔ اَسہِ چھُ وۄنۍ 2 بجے بٲگۍ حٲجنہِ بیٛاکھ اِوٮ۪نٛٹ، ییٚتہِ أسۍ مرحوٗم محمد حسن صٲبَس پٮ۪ٹھ فنٛکشن چھِ کَرٕنۍ۔ پگاہ چھِ عتیقہ بہن جی، یُس زَن سٮ۪ٹھاہ بٔڑ آرکیالجسٹ ٲس، تِہِنٛز اَکھ بٔڑ بارٕ تقریٖب سوپرَس منٛز مُنعقد سَپدَن واجِنۍ۔ زٕ زٕ ترٛےٚ ترٛےٚ تقریٖب چھِ آسان، مگر یِتھۍ لُکھ ییٚلہِ اکیڈمی کُن یِوان چھُ، اَمہِ سۭتۍ چھُ باضٲبطہٕ طور پر اَسہِ یہِ محسوٗس سَپدان۔ راتھ کٔر اَسہِ پران کشور صٲبنہِ ترٛےٚ کِتابہٕ ریلیٖز۔ اَسہِ چھُ عزت ہُران، اَسہِ چھُ وقار بَڑان، تہٕ بہٕ کَرٕ یِمَن مُبارک، تِکیٛازِ أکِس ادیٖبہٕ سٕنٛدِ خٲطرٕ، أکِس شٲعرٕ سٕنٛدِ خٲطرٕ، أکِس قلم کار سٕنٛدِ خٲطرٕ چھِ یِم آسان مومٮ۪نٛٹ، یِم چھِ آسان مومٮ۪نٛٹ آف سیلیبریشن۔ ییٚلہِ کٲنٛسہِ بَچہٕ چھُ زٮ۪وان، سُہ چھُ تٔمۍ سٕنٛدِ زٮ۪نُک جشن مَناوان۔ یِتھَے پٲٹھۍ ییٚلہِ کانٛہہ ادیٖب پَنٕنۍ کِتاب ریلیٖز چھُ کَران، تٔمۍ سٕنٛدِ خٲطرٕ چھُنہٕ یہِ لۄکُٹ جشن آسان کینٛہہ۔ تِکیٛازِ عموٗماً چھِ بَچہِ، چھُ مےٚ واریاہ پھِرِ ووٚنمُت، بَچہِ چھِ عموٗماً اَتھ وراثتَس پَتہٕ حِصہٕ کَران، مگر کِتاب یا فن پارٕ چھُنہٕ حِصہٕ وِصہٕ منٛگان کینٛہہ۔ یہِ چھُ بِلا لالٕچ اِنسانَس شہرت، عزت تہٕ عظمت دِوان۔ شیکسپیئرس، تۄہہِ منٛز آسہِ نہٕ کٲنٛسہِ شاید یہِ پتہ کہِ شیکسپیئرس کٔژ شُرۍ ٲسۍ۔ شاید آسہِ نہٕ اَسہِ منٛز واریاہن لُکن یہِ پتہ، اکثر لُکن یہِ پتہ کہِ غٲلبس کٔژ شُرۍ ٲسۍ، مگر دیوانِ غٲلب چھِ لُکھ شان ہٮ۪وان۔ اوتھیلو، کِنگ لیر، میکبتھ، یِم چھِ دُنیاہکِس پرٛٮ۪تھ، یہِ ہسا یہِ، حصس منٛز شیکسپیئر سٕنٛدِ، اس لیے چھِ اکھ کِتاب یا اکھ البم أکِس شٲعرٕ سٕنٛدِ، أکِس قلم کار سٕنٛدِ، أکِس فنکار سٕنٛدِ خٲطرٕ اَمِچ یُس یہِ ریلیٖز فنٛکشن چھِ آسان، یہِ چھِ مومٮ۪نٛٹ آف سیلیبریشن آسان۔ بہٕ چھُس تابش صٲبس وۄتھِ وٲنٛجہِ ریاستی کلچرل اکیڈمی ہٕنٛدِ طرفہٕ تہٕ ییٚتہِ کٮ۪ن ادب نوازن، ادیٖبن، دٲنِشورن، ییٚتہِ چھِ صحافین ہٕنٛز اکھ بٔڑ بارٕ تعداد، تِہنٛدِ طرفہٕ یِمن وۄتھِ وٲنٛجہِ مُبارک باد کران تہٕ وۄمید چھُس تھاوان کہِ وۄنۍ گٔے یِم ضٲبطہٕ بنٛد، حالانکہِ یِم چھِ وُنہِ تہِ، یِمن چھُ بہرحال تہِ طبابت کرٕنۍ، مگر ضٲبطہٕ بنٛد ذِمہٕ دٲریو نِش گٔے یِم رژھِ ہنا چھِ یِم آزاد تہٕ یِم کرن زیادٕ وۄنۍ کنسنٹریٹ لیکھنس پٮ۪ٹھ، پرنس پٮ۪ٹھ تہٕ یُس یہِ تخلیٖقی صلٲحیت یِمن اللہ تعالیٰ ہن عطا چھِ کٔرمٕژ، تِکیٛازِ این سعادت بہ زورِ بازو نیست، تا نہ بخشند خدای بخشنده۔ یہِ چھَنہٕ پرٛٮ۪تھ کٲنٛسہِ یہِ صلٲحیت آسان کہِ یِمن چھِ اللہ تعالیٰ ہن یہِ صلٲحیت عطا کٔرمٕژ، یِم کرن اَتھ پٮ۪ٹھ زیادٕ کنسنٹریٹ۔ تہٕ بہٕ چھُس شُکریہ کران، بیٚیہِ اَکہِ لَٹہِ استقبال کران جناب خورشید صٲب، یِم چھِ، یِمن تہِ چھُ بَڑٕ سٮ۪ٹھاہ عدیٖم الفرصت، بلکہِ چھُس بہٕ وۄنۍ منٛدچھان تہِ، بہٕ رَژھا کھوژان تہِ، ییٚلہِ بہٕ یِمن وَنان چھُس، یَپٲرۍ چھُ اَسہِ یِمن کلچر تہِ تہٕ ایجوکیشن تہِ۔ یِمن چھِ تیٖژ اہم ذِمہٕ، ییٚمہِ ساتہٕ بہٕ سونٛچان چھُس، یِم ہٮ۪کن سٲنِس یَتھ تہذیٖبی موڈس پٮ۪ٹھ واقعی اکھ انقلاب أنِتھ۔ تہٕ اوترٕ سپد أکِس نجی گفتگوس دوران، یِمن سۭتۍ کتھ کرنس دوران، I could understand how serious he is about our ethos, about our culture, about our languages, whether it's Urdu language or Kashmiri language. I was really encouraged. تہٕ بہٕ چھُس یژھان کہِ یِمن سۭتۍ بیٚہمو أسۍ، بہٕ کرٕ ییٚتہِ کٮ۪ن فنکارن تہِ گُزٲرِش، ییٚتہِ کٮ۪ن آرٹسٹن، یِمن کرو گُزٲرِش، یِمن ہٮ۪مو أسۍ اوٚڑ گٲنٛٹہٕ کھنٛڈ، کیٛازِ اَسہِ چھِ کینٛہہ تِتھۍ مسٲیِل بُتھِ، یِمن یِم آسٲنی سان حل ہٮ۪کن کٔرِتھ۔ انشاءاللہ أسۍ کرو کوٗشِش تِمن مسٲیلن ہُنٛد حل کڑنٕچ۔ بیٚیہِ اَکہِ لَٹہِ تۄہہِ سارنٕے دوستن ہُنٛد، سارنٕے پژھٮ۪ن ہُنٛد، سارنٕے ادب نوازن ہُنٛد استقبال تہٕ وۄمید چھِ کہِ تابش صٲب تھاوَن آیندٕ تہِ یہِ سفر جٲری تہٕ اَسہِ کرن کٲشرِ زبٲنۍ تہِ، کٲشرِس ادبس تہِ پننیو کارنامو سۭتۍ مالا مال۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ ڈاکٹر عزیز حاجنی صٲب تُہُنٛد۔ ییٚمہِ برٛونٛہہ زِ أسۍ کَرو یہِ آڈیو CD release, اَسہِ چھُ اَکھ مقالہٕ لیکھنومُت تابش صٲبنہِ زِندگی مُتعلِق، تہٕ یہِ کٲم چھِ پُشرٲومٕژ اَسہِ أکِس خاص قلم کارَس، یِم زَن کشمیر مرکزِ ادب و ثقافتٕکۍ جنرل سیکرٹری چھِ، یِمو پانہٕ 45، 46 کِتابہٕ ایڈِٹ کَرِمَژٕ چھِ، یعنی تہذیٖب و ترتیٖب دیُتمُت چھُ، پانہٕ تہِ پانٛژھ شےٚ کِتابہٕ لیچھمَژٕ چھَکھ، یَتھ منٛز اَکھ چھِ بہٕ کُس ریٚچھتَے مےٚ کیٛاہ ناو۔ یِم چھِ معروٗف قلم کار عنایت گُل صٲب۔ بہٕ دِمہٕ عنایت گُل صٲبَس دعوت زِ تِم اَنَن تشریٖف تہٕ ڈاکٹر تابش صٲبَس مُتعلِق یُس یِمو مقالہٕ لیوٗکھمُت چھُ، سُہ کَرَن تۄہہِ برٛونٛہہ کَنہِ پیش۔ عنایت گُل صٲب۔ تہٕ تَمہِ پَتہٕ کَرو أسۍ باضٲبطہٕ یہِ آڈیو CD تۄہہِ برٛونٛہہ کَنہِ ریلیٖز۔ حضرت شیخ العالم رحمۃ اللہ علیہ، بہٕ کَرٕ تِہُنٛد اَکھ گۄڈٕ، سلوک اَکھ چھُ تِہُنٛد۔ کرٛال کَنٛدِ گرٛاکہٕ گَرَن تیٚلے، کَری دٔرۍ وانہٕ نیرَس منٛز زَل۔ چرخ چھُ پھیران اَکی زیرے، سیٚکہِ تہٕ میٚژِ چھُس وَندٕ بَل۔ کرٛالَس کوندِلہِ شۄبَس نیرے، گرٛاکھ اَدٕ واتَن کوندٕ بَل۔ یہِ چھےٚ پٔز حقیٖقت، ییٚلہِ أکِس کرٛالہٕ بٲیِس کوندٕ شۄبَس نیرِ، ییٚلہِ تٔمِس اَصٕل بانہٕ تَرَن تھُرٕنۍ، تٔمِس واتَن خٔریٖدار کوندٕ بَلٕے۔ یعنی کہِ سُہ پھیرِ نہٕ گَرٕ پَتہٕ گَرٕ پَنٕنۍ بانہٕ ڈاکٕر ہٮ۪تھ کینٛہہ۔ کٲشرِ زبٲنۍ ہٕنٛدِس کنواسَس پٮ۪ٹھ لیکھنہٕ آمٕتۍ اچھر تہٕ اَمہِ زبٲنۍ ہُنٛد باڑو تہٕ وُسجار چھُ اَسہِ للہٕ دٮ۪دِ ہٕنٛدیو واکھو تہٕ نُندرِ سٕنٛدیو شرٛکیو نِش عائد سپدان۔ اما پوٚز اَمہِ زبٲنۍ لوٚب بسیار پھجر تہٕ تھزنیار تَمہِ وِزِ، ییٚلہِ سانیو صوٗفی علماتو پنٕنۍ رٕتۍ تجربہٕ تہٕ پنٕنۍ خاص لَے اَسہِ تام واتنٲو یا اَسہِ آیتن تھٲو۔ تہٕ اَمہِ پتہٕ ییٚلہِ پیٖر زادہ غلام احمد مہجوٗر تہٕ عبدالاحد آزاد ہی کارِ وۄگٕنۍ کٲشرِس ادبس تہٕ زبٲنۍ اکھ رُسِل تہٕ نویٖن جامہٕ پٲرٲوِتھ اتھ سٮ۪ٹھاہ عزت چھِ بخشان تہٕ یہِ زبان باقٕے دُنیاہس تام واتناونس تہٕ باقٕے دُنیاہُک ادب اسہِ تام واتناونس منٛز چھِ سٲنۍ سٮ۪ٹھٕے کارِ وۄگٕنۍ تہٕ تھٔدۍ علمات پروفیسر راہی صٲب، کٲمل صٲب، فراق صٲب تہٕ باقٕے واریاہ علمات۔ تہٕ أتھۍ ویوہارس منٛز تہٕ أتھۍ ویوہارس سۭتۍ سپٕدۍ وابستہٕ ڈاکٹر سید امین تابش۔ اکھ نٔو آواز گٔیہِ کنن۔ تابش صٲب چھُ پزی زبٲنۍ ہٕنٛدیو خاص ژُکہِ درو منٛز اکھ ناو۔ ییٚتہِ یِہُنٛد تخیل سٮ۪ٹھاہ مۄدُر تہٕ مٔسِل چھُ۔ یِم تہِ شعر یِمو پننہِ حساس خیالہٕ تُلمٕتۍ چھِ، پدر گوٚو یہِ زِ یِم چھِ باکمال تہِ تہٕ بے مثال تہِ۔ یِہنٛدِس نثری تہٕ ادبی سرمایس یۄسہٕ حیثیت حٲصِل چھےٚ، تَتھ پٮ۪ٹھ چھُ اَسہِ سارنٕے بجایہِ خۄد فخر۔ ییٚتہِ أسۍ یِہنٛدِس کلامس منٛز زندگی ہٕنٛدۍ تِم نۄقطہٕ نظرِ چھِ گژھان، ییٚتہِ یِہنٛز نظم تہٕ نثر پٔرِتھ یِہُنٛد یہِ علمی بصیرتُک نیب چھُ پَے دِوان۔ تہٕ کٔشیٖرِ منٛز ییٚلہِ اکھ بٔڑ اکھ آرگنایزیشن تھنہٕ پیٚیہِ، یتھ ناو اوس کشمیر کلچرل آرگنایزیشن۔ چونکہ اتھ آرگنایزیشن ٲسۍ تمہِ وِزِ وابستہٕ پروفیسر محی الدین حاجنی صٲب، جناب غلام نبی گوہر صٲب، پروفیسر رشید نازکی تہٕ پروفیسر مرغوب بانہلی تہٕ پروفیسر زمان صٲبس ہی ادیب وابستہٕ۔ اما پوٚز اکھ خۄشوُن، خۄش گۄفتار جوانہ تہِ گوٚو اتھ آرگنایزیشن سۭتۍ رٔلِتھ۔ تہٕ کمٕے وقت گٔژھِتھ بنے اتھ بجہِ آرگنایزیشنہِ جنرل سیکرٹری۔ تہٕ یہِ ناو ہیوٚتُن گۄلابٕکۍ پٲٹھۍ پھۄلُن۔ کالہٕ پگاہ سیمینارن، مُشٲعرن، کانفرنسن تہٕ بحث مُباحثن منٛز شٲمِل سپدِتھ بنیوو تابش اکھ تابوُن ادیب۔ تابش صٲب بنے اتھ آرگنایزیشنہِ جنرل سیکرٹری تہٕ امی تنظیٖمہِ ہُنٛد ہفتہٕ وار نیرن وول اخبار، یتھ ناو اوس کوشُر اخبار، تہٕ یِم بنے اتھ چیف ایڈیٹر۔ چونکہ یہِ چھُ سُہ دور ییٚلہِ صرف لِتھو پریس، یعنی کہِ پرنٹنگ ٲس آسان صرف لِتھو، اتھ ٲس سٮ۪ٹھاہ محنت پٮ۪وان کرٕنۍ، مگر یہِ کٲشِر زبٲنۍ ہُنٛد جوان سال ژُکۍ در اوس رٲژ پہرن منٛز اتھ ایڈیٹوریل تہِ لیکھان تہٕ باقٕے خبرٕ تہِ اورٕ یورٕ ژھٲنڈِتھ انان۔ اخبار اوس پرٛٮ۪تھ جایہِ واتان، پران تہِ ٲسۍ لُکھ تمہِ وِزِ سٲری۔ اخبارس منٛز اکہِ طرفہٕ سیٲسی تبصرٕ یا ییٚتِکۍ مسٲیِل تہٕ ادبٕکہِ حوالہٕ تہِ اوس اکھ صفہٕ آسان۔ تمہِ وِزِ لوٚگ اخبارن تیوٗتاہ ویوہار، تٔمۍ کوٚر تیوٗتاہ کار زِ یہِ اخبار اوس شہر گام واتان۔ وُنہِ تہِ چھِ امہِ اخبارٕکۍ کینٛہہ نُسخہٕ واریاہن گرن منٛز موٗجوٗد۔ بقولِ غلام نبی گوہر صٲب، تمہِ وِزِ درٛایہِ اتھ 10,000 کاپی، ییٚلہِ 10 ستمبر شیرِ کشمیر شیخ عبداللہ جیٚمہِ عالمہٕ رۄخصت چھِ کران۔ تہٕ تتھ منٛز چھپیو تِہُنٛد فوٹوگراف تہٕ بیٚیہِ یہِ، یُس قطعہٕ تٔمۍ لیوٗکھمُت چھُ گوہر صٲبن، پھُٹ کمر ژوٚل پُشپنا، روو قلعہٕ دٲری ہُنٛد فصیٖل، 10 ستمبر وٲژ اند، کلہنن لیچھمٕژ دلیٖل، للہٕ دٮ۪دِ ہٕنٛدِ شیرِ عرفانُک اثر، شیرِ کشمیٖرٕے گوٚو بٔنِتھ لوٗکن جلیٖل۔ تہٕ اتھ منٛز ییٚلہِ أسۍ وٕچھان چھِ زِ کٲشِر زبٲنۍ ہٕنٛدِ حوالہٕ یوٚدوَے آز زٕ ترٛےٚ اخبار شایع چھِ سپدان، واریاہن ادبی ادارن ہٕنٛدۍ رسالہٕ چھِ نیران، کلچرل اکیڈمی ہُنٛد مٲرۍ مُنٛد شیرازٕ چھُ اَسہِ نِش واتان، کشمیر یونیورسٹی ہُنٛد ساروی کھۄتہٕ بوٚڑ میگزیٖن انہار چھُ اَسہِ نِش۔ یہِ زبان پھٲلراونس منٛز چھُ پزی پٲٹھۍ امین تابش صٲبُن تہِ اکھ سٮ۪ٹھٕے اہم رول۔ چونکہ بذاتِ خود چھُ امین تابش صٲب اکھ ساینس دان، ساینسی علومن ہُنٛد مٲہِر، تہٕ کٔشیٖرِ منٛز چھِ معروف معالج تہِ ماننہٕ یِوان۔ ییٚتہِ یِم انسان سٕنٛدِس نبضس تھپھ کٔرِتھ تٕہنٛدِس دٲدِس دوا چھِ لیکھان تہٕ برٛنٛزِس منٛز أکِس وۄپر انسان سٕنٛز سٲرٕے کیفیت تہٕ تٕہنٛدۍ پوشیدٕ راز حٲصِل چھِ کران، تِتھے کٔنۍ چھِ یِم کٲشِرِ زبٲنۍ ہٕنٛدِس دٲدِس تہِ مہلم کران۔ تابش صٲب چھُ سانہِ ادبی تٲریٖخُک اکھ حصہٕ۔ ییٚتہِ یہِ پنُن بسیار وقت کٲشُر اخبار کڑنہٕ سۭتۍ گُزاران اوس، ییٚمہِ وِزِ کٲشِرِ منٛز صرف ترٛےٚ اخبار، آفتاب، سرینگر ٹایمز تہٕ بیٚیہِ اوس اتھ لرِ لوٚر یہِ کٲشُر اخبار۔ سٲری لُکھ ٲسۍ پران۔ یہِ چھِ حقیٖقت زِ تابش صٲبُن مۄلنٲو یہِ زبان۔ تابش صٲبٕنۍ اکھ کِتاب چھےٚ حسینی کاروانُک سفر، تہٕ شاہد بڈگٲمی صٲب چھِ کٲشرِ مرثی ہُنٛد تواریٖخ، یتھ منٛز چھُ شاہد صٲب یِمن مُتعلق ییٚمہِ آیہِ لیکھان، سید امین تابش زاو 1957 عیسویس منٛز۔ ڈاکٹر تابش صٲب چھُ نَوِ پُیہِ ہُنٛد اکھ سرکردٕ نثر نگار تہٕ شٲعر۔ واقعہ کربلاہس پٮ۪ٹھ چھَن نظمس تہٕ نثرس منٛز واریاہ کینٛہہ لیوٗکھمُت، یتھ منٛز أمۍ سٕنٛز اہم کِتاب حسینی کاروانُک سفر منظرِ عامس پٮ۪ٹھ آمُت چھُ تہٕ تتھ چھِ سٮ۪ٹھٕے پذیرٲیی تہِ سپدان۔ چھےٚ بخشان زندگی قومس شہادت، لبان انسٲنیت پوچھر تہٕ عظمت۔ حسینی انقلابٕچ اکھ علامت، حسینی عالمس امنٕچ ضمانت۔ یِتھے کٔنۍ چھُ غلام نبی گوہر صٲب ڈاکٹر امین تابش صٲبس ییٚمہِ آیہِ رنٛزناوان۔ ییٚلہِ اَسہِ کشمیر کلچرل آرگنایزیشن بنٲو، یتھ سۭتۍ پروفیسر مرغوب، پروفیسر پی این پُشپ، ڈاکٹر امر مالموہی، موتی لال ساقی، علی محمد شہباز، پروفیسر محمد زمان آزردہ بیترِ وابستہٕ ٲسۍ، اما پوٚز 16-17 وُہُر کٹیرا وٲنٛگۍ مَس کٔرِتھ تہِ آو تہٕ بیوٗٹھ اَسہِ منٛزباگ۔ أمۍ سٕنٛدۍ عرض تہٕ شوق وٕچھِتھ گٔے أسۍ سٲری خۄش۔ أمۍ بوز مےٚ پننہِ کینٛہہ غزلہٕ تہِ۔ اما پوٚز کمٕے کال گٔژھِتھ کوٚر مےٚ أمِس کٲشُر اخبارٕے حوالہٕ تہٕ بنیوو یہِ اتھ ایڈیٹر۔ تہٕ پروفیسر راہی صٲب چھِ سانہِ ماجہِ زیٚوِ ہٕنٛدۍ، مٲنۍتو، ہرمۄکھُک بال۔ اتھ کُس کرِ انکار زِ أمۍ پھٲنٛپھلٲو یہِ زبان یِتھے کٔنۍ، یِتھ کٔنۍ اکھ موج دۄدٕ شُرِس بب چھِ ترٛاوان ٲسس منٛز۔ تہٕ رٲہی صٲبن لیٚچھ اکھ غزل، رٲہین لولٕچ شرافت پھٲنٛپھلٲو، غٲلبس نیٖتو غزل نذرانہٕ تۄہہِ۔ تہٕ سون أزیُک یہِ مہرازٕ، یِہُنٛد یہِ میوٗزیکل البم اَسہِ برٛونٛہہ کُن یِیہِ، تہٕ شاید رٲہی صٲبس چھِ یِم تہِ ییٚمہِ آیہِ بخشان عزت، پیشکش چھُے تٲبِشُن دِل بیٚیہِ جگر۔ شمع پرٛزلان کتھ کران پروانہٕ تَلہِ۔ امیٖن تابش صٲب چھُ سیٚدِ سید زادٕ، اتھ چھُنہٕ کانٛہہ شک۔ اکہِ سید قومہٕ منٛز چھُ پٲدٕ گوٚمُت۔ مگر تٲبِش ناوُن بنوو یہِ قلم کار۔ تہٕ پروفیسر محمد زمان آزمودہ صٲبُن یہِ ونُن چھُ بجا زِ یۄس ہاسپٹل منیجمنٹ چھِ، تتھ واتہِ ہا نہٕ تٲبِش صٲبس کانٛہہ۔ مگر ییٚلہِ تٲبِش صٲب MBBS کران ٲسۍ، تمہِ وِزِ اوس ژھٔلۍ تہٕ بٔلۍ النہٕ تہٕ ولنہٕ یِوان۔ یہِ چھُ ماجہِ زیٚوِ ہُنٛد لول تہٕ محبتھٕے۔ اتہِ کیٛاہ کرِ سید آسُن، بلکہِ قلمُک یُس یِمن طاقت چھُ۔ تٲبِش صٲب چھِ غزل تہِ لیکھان تہٕ نعت تہِ۔ خیال باوتھ چھِس واریاہ زبر۔ کتھ چھُ بٲوِتھ تمہِ آیہِ ہٮ۪کان زِ پرن وول چھُ سونٛچان زِ بہٕ پرٕ ہا بیٚیہِ تہٕ بیٚیہِ اُہُنٛد کلام۔ بوٗزتو یِم زٕ شعر یِہِنٛدۍ۔ آرزوٗ میٛانہِ امارُک میٛانہِ شوقُک جستجوٗ، ذِکر چٲنی، فِکر چٲنی، ناو چھُس چونُے ہٮ۪وان۔ دٔدوَن چھُ سبزٕ زارن، ماتم چھُ آبہٕ شارن، بستی یہِ کُس چھُ زالان، اَڈٕ پھٔلۍ گۄلاب کوٚت گٔے؟ ڈاکٹر تٲبِش صٲب چھُ پنُن آرزوٗ، پنُن امار، پنُن شوقُن جستجوٗ ہٮ۪تھ تہٕ پرٛٮ۪تھ فِکرِ ہٕنٛدِس محورس پٮ۪ٹھ تعشوق سُنٛدُے ناو ہٮ۪وان۔ تہٕ دوٚیمہِ طرفہٕ چھُ پننہِ ماجہِ کٔشیٖرِ یَتھ رُم رُم سرسبز تہٕ شاداب چھُ، ییٚتہِ اہربلُک آبہٕ شار گرٛزان چھُ تہٕ شرٛنۍ شرٛنۍ کرن ناگہٕ راد وُزان چھِ، سوکھ تہٕ گٔمتٮ۪ن دِلن تراوتھ چھِ بخشان۔ اما پوٚز مےٚ کیٛازِ چھُ از یہِ سورُے دٔدوُن باسان؟ یِم آبہٕ شار کیٛازِ چھِ وَتھ ژَٹان تہٕ یِم بستی ہٕنٛدۍ لُکھ تہٕ یِہٕنٛزٕ پہرِ کم چھِ زالان تہٕ یِم اَڈٕ پھٔلۍ گۄلاب کوٚت ژھٕنان چھِ گژھان؟ اَتھ منٛز چھِ راوان یِم گۄلاب۔ أمیٖن تٲبِش صٲب چھِ کٔشیٖرِ سٮ۪ٹھٲے نَکھٕ پٲٹھۍ وٕچھان تہٕ محسوٗس کران اَمِچ دگ تہٕ یِہوٚے باوَتھ کران۔ تٲبِش صٲب چھِ حقیٖقتاً پٹن بارہمولہ اَکہِ آسوٗدٕ حال گرٕ منٛزٕ زایُن لبان۔ تہٕ أتھۍ گامس منٛز چھِ سرکٲرۍ سکوٗلسٕے منٛز اولہٕ پٮ۪ٹھ ٲٹھمہِ تام پران۔ اما پوٚز سرکٲرۍ سکوٗلس منٛز یہِ تعلیم تعارُف چھُ دُنیہٕچہِ اعلیٰ ڈگری حٲصِل کٔرِتھ ییٚمہِ کٔشیٖرِ ہُنٛد ناو نیشناوان۔ FRCP Edinburgh, FRCP London, FACP America, FAMS National Academy of Medical Sciences, MD All India Institute of Medical Sciences, New Delhi, MBBS University of Kashmir, PhD USA, FRIPH England, FMHS London تہٕ بیٚیہِ یِم فیلوشِپہٕ یِمن میجہِ امریکہس منٛز، ریشیاہس منٛز یا امریکن کالج آف فزیشنز۔ تہٕ یِتھَے کٔنۍ Fellow National Academy of Medical Sciences, Fellow New York Academy of Sciences. ییٚلہِ أسۍ کَتھ کَرو تٲبِش صٲبنہِ کَتھٕچ، اَتھ لَبو أسۍ زبروَن بالُک ہیوٗ اَنہار، یُس بے شک پٲٹھۍ پانَس کُن وٕچھنہٕ خٲطرٕ سانہِ نظرِ تھوٚد چھُ تُلان۔ ییٚتہِ أسۍ دُنیاہَس منٛز بَجہِ بَجہِ یونیورسٹی وٕچھو، یا یِم میڈیکل ساینس تہٕ میڈیکل، ہوٹل منیج یا یہِ ہیلتھ مینجمنٹ ییٚتہِ ہیٚچھناوان چھِ، یَتھ منٛز امریکہ، لندن، برطانیہ، ریشیا، آسٹریلیا تہٕ باقٕے جایہِ چھِ۔ اما پوٚز یِمن یونیورسٹین منٛز چھُ سانہِ ماجہِ زیٚوِ ہُنٛد دَگدار تٲبِش صٲب تہِ لیکچر دِوان۔ سعودی عربیہس منٛز پروجیکٹ ڈائریکٹر ہیلتھ روٗزِتھ چھُ لوٗکن خدمت تہِ کران۔ اگر بہٕ یِہٕنٛزٕ سارے ڈگری گٔنٛزراونہِ بیٚہمہٕ، تتھ لگہِ نٮ۪صٕف کاغذ رِیُت۔ مےٚ چھُ باسان زِ اسہِ چھُ فخر زِ یُتھ ہیوٗ کاریوُن چھُ کٲشِر زبٲنۍ ہٕنٛدِس دامنس تھپھ کٔرِتھ اتھ آے کانٛچھان، اتھ خدمت یژھان کرُن تہٕ کران تہِ چھُ۔ وارٕ کارٕ یی یِہُنٛد کلام تہِ بازر، یہِ تِہُنٛد کلام أسۍ شیرازن منٛز یا میگزیٖنن منٛز چھُ شایع سپدان۔ تہٕ امہِ علاوٕ صحت کہِ حوالہٕ یۄس یِہٕنٛدِ مُفیٖد مشورٕ اسہِ سکوٗل شُرٮ۪ن ہٕنٛدٮ۪ن کِتابن منٛز نظرِ چھِ گژھان۔ تہٕ یہِ کِتاب حسینی کاروانُک سفر چھُ کٲشِر ڈپارٹمنٹُک یُس یونیورسٹی منٛز یُس شعبہٕ چھُ، تَمہِ کِس سیلبسس منٛز تہِ چھِ یہِ کِتاب آمٕژ تھاونہٕ۔ اَسہِ پَزِ قدر کَرٕنۍ تابش صٲبَس۔ ٲخٕر ڈاکٹر چھُ ٲستٕے، یِتھ کٔنۍ علی محمد شہبازن لیوٗکھمُت چھُ، بیکل حکیٖم راوَکھ لَچھِ بٔدۍ علاج کٔرۍ کٔرۍ، بیٚیہِ کینٛہہ ژٕ سونٛچ بدلٕے تدبیٖر میانہِ باپتھ۔ تہٕ تابش صٲب چھُ لیکھان، نعتہٕ کِنۍ شعر کرٕ بہٕ، گوش تھٲیِو زارٕ پارس یا نبی، کر تہٕ اَسہِ گُلزار نارس یا نبی۔ وصف چٲنی، نوٗر چونُے، چٲنۍ ستھ، تازگی بخشان بہارس یا نبی۔ چانہِ یِنہٕ گوٚو، چانہِ یِنہٕ تقدیٖر بدلیو عالمن، چانہِ روٚس چھَنہٕ شوٗب کارس یا نبی۔ شُکریہ۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ عنایت گُل صٲب۔ اور اب وہ گھڑی جس کا ہم سب کو انتظار ہے، وۄنۍ یی یہِ آڈیو سی ڈی ریلیز کرنہٕ۔ یُس زن یہِ آڈیو سی ڈی چھُ، اَمِچ موسیٖقی چھِ ترتیٖب دِژمٕژ قیصر نظامی صٲبن، تہٕ اَتھ منٛز یِمو باہہِ پایہِ فنکارو پنٕنۍ آواز دِژمٕژ چھِ، تِم چھِ وحید جیلانی صٲب، قیصر نظامی صٲب، منیر احمد میٖر صٲب، شاہی ممتاز جی تہٕ شازیہ بشیر جی۔ بہٕ کرٕ قرۃ العین جی گُزٲرِش زِ تِم اَنن مہمانِ خصوٗصی صاحبِ صدر بیٚیہِ حاجنی صٲبَس تِمن نِش، تِم کرن یہِ آڈیو سی ڈی ریلیز۔ تہٕ گُزٲرِش کرٕ بہٕ، اَمہِ منٛزٕ بوزناوو أسۍ اکھ زٕ بٲتھ۔